ٹاٹھیو بچو، آز پرو أسۍ سٔتمہِ جمٲژ ہُنٛد بیٛاکھ سبق، شاہِ ہمدان۔ دٔچھ پٲلوٕگی ٹھٲسلہٕ فٲض، بُتھۍ لاگے حفظ۔ حضرت شاہِ ہمدان رحمتہ اللہ صٲبس اوس ناو سید علی۔ تِم ٲسۍ 1314 عیسوی منٛز ایران کِس شہر ہمدانس منٛز زامٕتۍ۔ باب صٲبس اوسُکھ ناو سید شہاب الدین تہٕ وٲلدس فاطمہ۔ تِمو اوس سٮ۪ٹھاہ لۄکچہِ وٲنٛسہِ منٛزٕے قرآنِ مجید حفظ کوٚرمُت۔ پننِس مامہٕ جانس، ییٚمِس حضرت سید علاؤالدین سمنانی رحمتہ اللہ ناو اوس، نِش کٔرٕکھ روحٲنی تعلیٖم حٲصِل۔ اسلٲمی علوم حٲصِل کرنہٕ پتہٕ کوٚر تِمو واریاہن مُلکن ہُنٛد سفر، یِتھ پٲٹھۍ آکھ تھدِ پایہِ کٮ۪ن عٲلمن تہٕ روحٲنی بُزرگن نِش فٲض پراونُک موقعہٕ۔ ترٛٮ۪ن زیٹھٮ۪ن سفرن دوران کوٚر تِمو 1400 بُزرگن تہٕ عٲلمن سۭتۍ مُلاقات۔ یِتھ پٲٹھۍ کوٚر حضرت شاہِ ہمدان رحمتہ اللہ صٲبن روحٲنی کمال حٲصِل۔ تِہُنٛد مرتبہٕ چھُ یوٗتاہ تھوٚد زِ تِمن آیہِ امیر کبیر، علی ثانی، قطب الزمان تہٕ شیخ العالم ہی شانہٕ بٔڑۍ لقب دِنہٕ۔ ییٚلہِ حضرت شاہِ ہمدان ٲخری سفر اند واتنٲوِتھ گرٕ پھیٖرِتھ آے، تَمہِ وقتہٕ ٲس تتہِ تیمور سٕنٛز حکوٗمت۔ تٔمِس ٲس حضرت شاہِ ہمدان رحمتہ اللہ أچھ منٛز کِٹُر باسان، تِکیازِ حضرت شاہِ ہمدان ٲسۍ نہٕ پادشاہ چِکارس کھسان، تس ٲسۍ نہٕ پادشاہ ٹارے کھسان۔ تِم ٲسۍ ندارن لوٗکن ظُلم کران، یہِ نہٕ حضرت شاہِ ہمدان پسند فرماوان ٲسۍ۔ بیٚیہِ ٲسۍ نہٕ تِم پادشاہن ہٕنٛز پٔلوٕگی کرٕنۍ جٲیز مانان، پادشاہن پتہٕ پتہٕ پکُن، چمچٕگی کرٕنۍ۔ توے ٲسۍ تِم بادشاہس أچھ منٛز کِٹُر باسان۔ وقتہٕ کِس پادشاہس سۭتۍ بُتھۍ لاگے لاگٕنۍ زون نہٕ عٲرف تہٕ عٲبِد شاہِ ہمدان صٲبن مُنٲسِب۔ غٲبی اِجازتہٕ تہِ اوٚن تِمو کٔشیٖرِ تشریٖف۔ شاہِ ہمدان صٲبن اوٚن ترٛیٚیہِ لٹہِ کٔشیٖرِ تشریٖف۔ گۄڈٕنِچ لٹہِ ییٚلہِ تِمو تشریٖف اوٚن، سلطان شہاب الدین اوس کٔشیٖرِ ہُنٛد پادشاہ۔ ژۄن رٮ۪تن کٔشیٖرِ منٛز روزنہٕ پتہٕ نیوٗ حضرت شاہِ ہمدان صٲبن مکہ شریٖف تشریٖف۔ تتہِ شےٚ ؤری گُزٲرِتھ آے بیٚیہِ کٔشیٖرِ تہٕ ڈاے وٕہٕرۍ گٔے واپس ایران۔ ژورِ وٕہٕرۍ تٔرۍ بیٚیہِ کٔشیٖرِ تہٕ کمٕے کٲلۍ نیوٗکھ واپس تشریٖف۔ واپس گژھان گژھان کوٚرُکھ 1384 منٛز زُو جہانس آفریٖنس حوالہٕ، زُو جہان آفریٖنس حوالہٕ، وفات سپدے۔ یِہُنٛد روضہٕ چھُ کولاب شہرس منٛز، یتھ برونٛہہ کالہِ ختلان ونان ٲسۍ۔ حضرت شاہِ ہمدان صٲب ٲسۍ اکھ نیک انسان تہٕ پایہِ بٔڑۍ عٲلِم۔ تِمو کٔرۍ اسلامٕکۍ اصوٗل تِتھ پٲٹھۍ عام زِ لوٗکو کوٚر کُنہِ زورٕ جبرٕ ورٲے پننہِ مرضی مُطٲبق اسلام قبوٗل۔ دیٖنِ اسلامُک پٲغام ہٮ۪تھ نیوٗ تِمو پانہٕ واریاہن جاین تشریٖف۔ کٔشیٖرِ ہٕنٛدٮ۪ن پادشاہن کوٚرُکھ ہدایت زِ لوٗکن ہٕنٛزِ بجٲیی تہٕ پاپرجٲیی ہُنٛد گژھِ خیال تھاوُن۔ پادشٲہی پراونہٕ خٲطرٕ پانہٕ ؤنۍ ٹھٲسلہٕ تہٕ ٹھۄلہٕ ٹھۄلہٕ کرنس کوٚرنکھ ٹھاکھ۔ یِہنٛدِ سۭتۍ لوٚگ کٔشیٖرِ منٛز تیزی سان اسلام عام سپدٕنۍ۔ تِمو لیٚچھ الہٕ پلہٕ 170 لۄکچہِ بجہِ کِتابہٕ۔ ذخیرہ الملوک کِتاب چھِ تِمو رٕتۍ پٲٹھۍ لوٗکن ہٕنٛزِ پاپرجٲیی خٲطرٕ حکوٗمت کرنٕکۍ طور طریٖقہٕ لیکھمٕتۍ۔ یہِ چھِ پادشاہن ہٕنٛزِ رہنُمٲیی خٲطرٕ سٮ۪ٹھاہ اہم کِتاب، ضروٗری کِتاب۔ اورادِ فتح چھِ وظیٖفن ہٕنٛز سۄمبرن۔ مُسلمان چھِ اورادِ فتح مسجدن منٛز تہٕ گرن منٛز سٮ۪ٹھاہ یَسہٕ تہٕ پَسہِ سان پران۔ تِمو چھِ یِم کِتابہٕ عربی تہٕ فارسی زبانہِ منٛز لیچھمٕژ۔ حضرت شاہِ ہمدان صٲبس سۭتۍ اوٚن ستو ہتو بُزرگو، عٲلمو تہٕ عٲرفو تشریٖف۔ یِم روٗدۍ کٔشیٖرِ ہٕنٛدٮ۪ن طرفاتن منٛز اسلامٕچ تعلیٖم عام کران۔ یِم ٲسۍ تیٖتۍ سادٕ زندگی گُزاران زِ لوٗکھ ٲسِکھ پسند کران تہٕ لول بران۔ واریاہن جاین کٔرِکھ خانقاہ تعمیٖر، ییٚتہِ مذہبٕچ تعلیٖم پرناوان ٲسۍ۔ یِمو ساداتو ہیٚچھنٲوۍ کٲشِرۍ نٔوۍ نٔوۍ کار کسب، ییٚمہِ سۭتۍ تِمن ترقی پراونس منٛز مدد میوٗل۔ سرینگرس منٛز چھُ خانقاہ معلیٰ حضرت شاہ ہمدان رحمتہ اللہ سُنٛد یادگار۔ یہِ چھُ فتح کدل تہٕ زٲنہٕ کدلس درمیان وِتھِ جہلم بٔٹھِس پٮ۪ٹھ۔ اَتہِ چھِ امیر کبیر میر سید علی ہمدانی تہٕ تِہنٛدِس فرزند حضرت میر محمد ہمدانی سٕنٛدِ دٔسۍ تھاونہٕ آمٕتۍ تبرکات موجود، یِمن منٛز نبی کریم حضرت محمد صلی اللہ علیہ وسلم صٲبٕنۍ اکھ علمِ شریف تہِ چھِ۔ یَتھ جایہِ خانقاہ مولا تعمیٖر کرنہٕ آمُت چھُ، تَمہِ چی بُنیٲد سٕنٛز نِشاندِہی ٲس پانہٕ حضرت میر سید علی کرمانی ہمدانی صٲبن کٔرمٕژ۔ اَتہِ چھِ ساسہٕ بٔدۍ مُسلمان نماز پران تہٕ تبرکاتن ہٕنٛز زیارت کران۔ پرٛٮ۪تھ مذہبٕکۍ لوٗکھ چھِ اور واتان، اَتہِ دٔج گنٛڈان تہٕ دُعا منٛگان۔